السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ پوٗرٕ اُمید میٲنۍ بٲے تُہۍ ٲسِو سٲلِم ٹھیٖک۔ خۄدا صٲب تھٲوِنو خۄش تہٕ خۄشحال تۄہہِ ہر ہمیشہ۔ بڑٕ افسوسٕچ کتھ چھِ، خدا کی قسم، بڑٕ افسوسٕچ کتھ۔ چلٲیِو سا انسٹاگرام، چلٲیِو سا فیس بُک، دِیِو سا کورٮ۪ن اَتھِ فون۔ مٲلِس منٛگہِ کوٗر فون، بچہِ منٛگٮ۪س فون، دِ سا 30-30، 40-40 ساسن ہُنٛد فون، ژےٚ کیٛاہ چھُے؟ پتہٕ کورِ خرٲبی گٔژھِنۍ، کیٛاہ گٔژھِنۍ؟ ؤنِو تُہۍ، یہِ کیٛاہ چھُ وَنُن یژھان؟ وَنُن چھُس بہٕ یی یژھان، خدا کی قسم دِل دُکھیٛاو۔ ییٚلہِ مےٚ یہِ نِوٕز بوٗز آز، یُتھُے مےٚ یہِ نِوٕز بوٗز، مےٚ ژوٚل کۄٹھٮ۪ن زُوٕے نیٖرِتھ، خدا کی قسم، بہٕ وَدٕ ہا ٹُنٛگۍ، مگر کَرٕ کیٛاہ؟ خدا کی قسم، مگر میانہِ وَدنہٕ منٛز کیٛاہ نیرِ؟ یہِ دُکھ چھُ، سُہ چھُ أنٛدری دِلَس منٛز۔ خدا کی قسم، افسوس چھُ، بہٕ چھُس دَپان، سون یہِ مُسلمان قوم، سون یہِ مُسلمان قوم کہاں سے کہاں پہنچ گیا ہے۔ خدا کی قسم، أسۍ چھِ بس یِمَن کٲفرَن پتہٕ، کٲفرَن پتہٕ لاریمٕتۍ۔ أسۍ چھِ تِمن ہٕنٛدٮ۪ن نقشہِ قدمن پٮ۪ٹھ پکان وٕنکیٚنس، انگریزن ہٕنٛدٮ۪ن نقشہِ قدمن پٮ۪ٹھ وٕنکیٚنس پکان۔ اَسہِ چھےٚ کٲڑۍ کران کٲم کِہیٖنۍ۔ اَسہِ مٔشروا خداوندِ کریم، اَسہِ مٔشروا رسول پاک صلی اللہ علیہ وسلم، ییٚمہِ سٕنٛدۍ أسۍ اُمتی چھِ۔ اَسہِ مٔشروا خداے، ییٚمہِ سٕنٛدۍ أسۍ بنٛدٕ چھِ۔ اَسہِ چھا تٔمۍ یِہوٚے سبق ہیٚچھنٲومٕتۍ؟ یِہوٚے درس دیُتا اَسہِ تٔمۍ؟ واے میانہِ خداے، افسوس کی بات ہے، خدا کی قسم۔ یہِ بہٕ تۄہہِ کتھ ونمو وٕنکیٚنس، مےٚ چھِ پَے، یُس تہِ بہٕ نِوٕز وٕنکیٚنس ونمو، یُس وایرل چھِ چلان، مےٚ چھِ پَے تۄہہِ دُکھیو دِل، خدا کی قسم دُکھیو تۄہہِ دِل۔ نِوٕز چھِ یہِ، انسٹاگرامس پٮ۪ٹھ چھِ ترٛےٚ اکاؤنٹ تِم آمٕتۍ لبنہٕ، یِمن پٮ۪ٹھ سایبر پولیس وٕنکیٚنس کاروٲیی کران چھِ۔ FIR چھِ تِمن پٮ۪ٹھ درٕج آمُت کرنہٕ، ترٛےٚ اکاؤنٹ، تِم تہِ کورِ اکاؤنٹ، کورِ اکاؤنٹ ترٛےٚ۔ تِم چھِ راتلہِ لایو کال کران، راتلہِ لایو یِوان، لایو چیٹہِ پٮ۪ٹھ یِوان، پتہٕ نیوٗڈ کنٹینٹ تراوان، یعنی کہِ ننگہٕ ناش کنٹینٹ تراوان۔ استغفر اللہ۔ وٕچھِو، کوٚت چھِ أسۍ پکان، کہاں سے کہاں پہنچ گئے ہم، خدا کی قسم۔ سٲلِم خطا کھالہٕ بہٕ مٲلِس ماجہِ، سٲلِم خطا کھالہٕ بہٕ مٲلِس ماجہِ۔ چلو، وٕچھِو تُہۍ گۄڈٕ یہِ ویڈیو کلپ، اَمہِ پتہٕ کرو اتھ بارس منٛز بیٚیہِ مزید کتھ۔ سائبر پولیس کشمیر ایک بار پھر سے حرکت میں آیا ہے۔ پچھلے کئی دن سے لگاتار وادی کشمیر میں نیوڈ کنٹینٹس وائرل ہوتے ہیں۔ وہ نیوڈ کنٹینٹ جو ہے، وہ لگاتار تین بھاشاؤں میں وائرل ہوتا ہے۔ کشمیری میں بھی ہوتا ہے، ہندی میں بھی ہوتا ہے اور اردو میں بھی ہوتا ہے۔ یہ جو کنٹینٹ ہے، وہ پورے کشمیر میں آج وائرل ہوا ہے۔ اور آپ کو بتاتے چلیں، یہ جو کنٹینٹ ہے، تین کشمیری لڑکیاں جو ہے، وہ رات کے دوران انسٹاگرام پہ لائیو آتے ہیں اور اس کے بعد جو ہے نیوڈ کنٹینٹ دکھاتے ہیں، جس میں یہ جو لڑکیاں ہیں، 8 ملین کے قریب ان کے پاس فالوورز ہیں، ایسے فالوورز گین کیے۔ سائبر پولیس کشمیر نے ایک بار پھر سے یہ جو تحقیقات ہے، وہ شروع کی ہے اور ان کا کہنا ہے کہ ہم پہلے کنٹینٹ کو ویریفائی کریں گے، کنٹینٹ کو دیکھیں گے، اگر اس میں کچھ دیکھا گیا، پایا گیا تو ان کے خلاف قانونی کارروائی کی جائے گی۔ پورے کشمیر سے یہ ویڈیوز وائرل ہوتے جا رہے ہیں اور ان وائرل ویڈیوز کو سائبر پولیس کشمیر نے دیکھا ہے اور اس کے بعد ان نے کہا کہ ان کے خلاف قانونی کارروائی ہوگی اگر اس میں کچھ پایا گیا۔ پہلے ان کو جو ڈیٹا ہے وہ ویریفائی کیا جائے گا۔ کیمرہ مین شاکر۔ چلو، وٕچھِو تُہۍ یہِ ویڈیو کلپ۔ کیٛاہ باسیو تۄہہِ یہِ ویڈیو کلپ وٕچھِتھ؟ دِل دُکھیٛاوا؟ ہاں، مےٚ چھِ پَے، دِل آسیو تۄہہِ دُکھیٛامُت۔ واے میانہِ خداے، افسوس کی بات ہے، خدا کی قسم۔ أسۍ گژھو پنُن پان خۄش قسمت سمجھٕنۍ۔ أسۍ چھِ رسول پاک صلی اللہ علیہ وسلم سٕنٛدۍ اُمتی۔ أسۍ چھِ مُسلمان گرن منٛز زامٕتۍ۔ أسۍ چھِ مُسلمان خدا صٲبن پٲدٕ کٔرمٕتۍ، مگر نہ، أسۍ چھِ گُمراہ گٔمٕتۍ۔ سٲلِم خطا کھالہٕ بہٕ مٲلِس ماجہِ، دَپہٕ کیٛازِ؟ کیٛازِ چھِ یہِ کورِ دِوان بوٚڑ بوٚڑ فون؟ چیک کَرو سا فون، گۄڈٕ کیٛازِ چھِ فون دِوان یہِ کورِ؟ اگر یہِ راتَس چھِ آسان اَتہِ ہُشارے، رٲتۍ راتَس کیٛازِ چلایہِ کوٗر فیس بُک اکاؤنٹ؟ کیٛازِ چلایہِ انسٹاگرام اکاؤنٹ؟ کیٛازِ کَرِ یہِ غلط غلط حرکت؟ بہٕ چھُس وۄنۍ مٲلِس ماجہِ اَکٕے گُزٲرِش کران، مہربٲنی کٔرِتھ، مہربٲنی، مہربٲنی، مہربٲنی کٔرِتھ بچن پٮ۪ٹھ تھٲیِو سا کٔڑی نظر، خاص کر کورٮ۪ن پٮ۪ٹھ تھٲیِو سا کٔڑی نظر۔ آز چھُ ماحول خراب، آز چھُ ماحول خراب۔ مےٚ دِیِو معٲفی، مےٚ دِیِو معٲفی اگر میٲنِس کلامس منٛز کانٛہہ تیز کلام آسہِ گوٚمُت، مےٚ دِیِو تتھ کلامس معٲفی۔ چلو، مےٚ چھِ پوٗرٕ اُمید میانہِ کتھِ پٮ۪ٹھ یی عمل کرنہٕ۔ مہربٲنی کٔرِتھ یہِ ویڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر۔ تیٚلہِ بِہِو رۄبس حوالہٕ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔